Unit 2 ایسات environmental education ڈیٹ فور زٕ ساس وُہ کلاس الیوَنتھ سبجکٹ ایجوکیشن ٹاپِک چھُ وٹ اِز اینوارمینٹل ایجوکیشن اینوارمینٹل ایجوکیشن کیاہ گٔے اَتھ چھُ آنسر ایجوکیشن فار اینوارمینٹل ایویرنیس دَپان یُس ہسا ایجوکیشن چھِ فار اینوارمینٹل ایویرنیس اِز رِکیوٗڈ یہِ ہسا چھِ ضروٗرت ناٹ اونلی فار اینوارمینٹل ساینٹِسٹ نہ صرف ساینٹِسٹن ہٕنٛدۍ خٲطرٕ اِنجینٲرٕس نہ صرف اِنجینٲرٕس خٲطرٕ پالسی میکٲرٕس نہ صرف پالسی میکٲرٕس آر این جی اوز یا این جی اوز خٲطرٕ بٹ آلسو فار ایوری ون آف اس بلکہِ پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ چھِ اَسہِ اینوارمینٹل ایجوکیشن ضروٗری پرٛٮ۪تھ کٲنٛسہِ ہِنٛدِ خٲطرٕ چھِ اینوارمینٹل ایجوکیشن ضروٗری ایجوکیشن چھِ دِنۍ مگر یہِ چھِ ماحولس مُتعلِق دِنۍ دَپان یُتُے یوت نہٕ کینٛہہ اونلی اینوارمینٹ کین میک اس کانشیس اینڈ کِیرفُل اونلی ہسا ہیٚکہِ اَسہِ اینوارمینٹ کٔرِتھ اَسہِ کانشیس خبردار ہیٚکہِ کٔرِتھ بیٚیہِ ہسا ہیٚکِو اَسہِ کِیرفُل کٔرِتھ بیٚیہِ کَرِ یہِ کِیرفُل ایباوُٹ دَ اینوارمینٹ أسۍ ہسا گژھو پنٕنہِ ماحول نِش باخبر مگر گژھو کِتھ کٔنۍ أسۍ گژھو باخبر بذٔریعہِ ایجوکیشن گوٚو ییٚلہِ أسۍ بچن دِمو ایجوکیشن تِم گژھن باخبر پنٕنہِ ماحول نِش تِم گژھن ہُشار پنٕنہِ ماحول نِش مگر تیٚلے ییٚلہِ تِمن اینوارمینٹل ایجوکیشن یی دِنہٕ دَپان اینوارمینٹل ایجوکیشن اِز ایم ایٹ ڈیولپِنگ اینوارمینٹل اِتھِکٕس اَمہِ سۭتۍ کیاہ گژھِ اَمہِ سۭتۍ ہسا گژھِ اینوارمینٹل اِتھِکٕس ڈیولپ یعنے کہِ زن علم یا اصوٗلی اخلاق اصوٗلی اخلاق ہسا گژھِ یِمن منٛز پٲدٕ اصوٗلی اخلاق کیاہ گژھِ گوٚو ماحولس ییٚمہِ ساتہٕ یِم صاف تھاوُن پرٛٮ۪تھ کُنہِ چیٖزُک ماحولس کران قدٕر یِمن ہسا گژھِ علم یا اصوٗلی اخلاق گژھِ یِمن منٛز پٲدٕ گوٚو اینوارمینٹل ایجوکیشن چھِ یہِ خاص اکھ ڈیولپمینٹ کران بچن منٛز لِہاظا اینوارمینٹل ایجوکیشن چھِ اَسہِ بچن لٲزمند دِنۍ تاکہِ یِم گژھن اویر اینوارمینٹ نِش ماحول روٗد صاف پنُن پان تہِ روٗد صاف پنُن پان روزِ صاف ماحول روزِ صاف یہِ چھُ تیٚلے مُمکِن ییٚلہِ أسۍ ایجوکیشن اینوارمینٹل ایجوکیشن دِمو بچن دَپان یُتُے یوت نہٕ کیٚنٛہہ بٔلکہِ حظ یہِ ٹیٖچ ہَس دَ اِمپاٹنس آف کنزرویشن آف لایف اینڈ بایو ڈایورسٹی آف دَ اینوارمینٹ کنزرویشن آف لایف أسۍ ہسا ہیٚکو پنٕنۍ لایف تہِ بچٲیِتھ نہ صرف ہیٚکو پنٕنۍ لایف پرٛزرویشن کنزرویٹ کٔرِتھ کنزرویشن کٔرِتھ اَمیُک بٔلکہِ ہسا ہیٚکو أسۍ کٔرِتھ بایو ڈایورسٹی یِم اینِمٕلز چھِ پٕلانٛٹٕس چھِ باقٕے زُو زٲژ چھِ نَباتات چھِ یِہُنٛد تہِ ہسا ہیٚکو أسۍ خاص خیال تھٲیِتھ یہِ ہسا ہیٚکو تیٚلہِ تھٲیِتھ ییٚلہِ اینوارمینٹل بچہِ ایجوکیشن بچن دِن اور نہ صرف دِن بٔلکہِ چھُ بچن پرٕنۍ تہِ تۄہہِ چھُو ایجوکیشن پرٕنۍ تہِ تۄہہِ چھُو سمجھُن تہِ تاکہِ ماحول یُس ماحول پنُن تہِ روزِ صاف اوٚنٛد پوٚک تہِ روزِ صاف دِس اِز دَ میٖنِنٛگ آف اینوارمینٹل ایجوکیشن